ایٚگزرسایز 3.7 کَرو أسۍ کَنٹِنیوٗ تہٕ اَمیُک سٔتِم تہٕ ٲٹھِم کۄسچَن کَرو أسۍ آز. اَمیُک سٔتِم کۄسچَن چھِ وَنان دَپان ترٛےٚ کَنٹینَر ہَسا چھِ, أکِس کَنٹینَرَس منٛز چھِ کیپیسٹی 403 لیٖٹر, بیٚکِس منٛز چھِ 434 لیٖٹر, بیٚکِس منٛز چھِ 465 لیٖٹر ڈِزَل یِمَن ترٛیشوٕنۍ کَنٹینَر. چوٗنٛکہِ اَسہِ چھِ کَڑٕنۍ یہِ ڈِزَل نٮ۪بَر, مگر اَسہِ چھِ اَنُن سُہ لۄکُٹ کَنٹینَر یعنی سُہ بانہٕ چھِ اَسہِ اَنُن یُس یہِ ڈِزَل أسۍ نٮ۪بَر کَڑو, مگر ایٚکزیکٹ نمبر آف ٹایمٕز گژھِ نیرُن اَسہِ ڈِزَل نٮ۪بَر. تَمہِ خٲطرٕ کیٛاہ کَرو أسۍ کٲم, تَمہِ خٲطرٕ کَڑو أسۍ ایچ سی ایف آف یِمَن ترٛٮ۪ن نمبرَن, 403, 434 تہٕ 465. تہٕ یِمَن ترٛیشوٕنۍ ہُنٛد اَسہِ کوٚڑ یِمَن پرٛایِم فیکٹٲرٕس, تہٕ پرٛایِم فیکٹٲرٕس آف 403 تہِ کوٚڑ اَسہِ, 434 تہِ چھِ کٔڑِتھ, 465. تہٕ ایچ سی ایف چھِ اَتہِ یعنی 31 چھِ یِمَن ترٛیشوٕنۍ منٛز, یا سُہ 434 منٛز تہِ چھِ, 403 منٛز تہِ چھِ, 465 منٛز تہِ, یعنی 31 ہَسا چھِ اَمیُک یعنی اِسلیے گژھِ کَنٹینَرُک یعنی کیپیسٹی آسٕنۍ 31 لیٖٹر, ییٚمہِ سۭتۍ أسۍ یہِ یِمو ترٛیو ٹینٛکیو منٛز کَڑو أسۍ یہِ ڈِزَل نٮ۪بَر. اِسلیے چھِ اَتھ آنسَر کیٛاہ چھِ اَتھ 31 لیٖٹر. اَمہِ پَتہٕ چھِ أسۍ بیٛاکھ سوال, کۄسچَن نمبر 8, فاین دَ لیٖسٹ نمبر وِچ وین ڈِوایڈِڈ باے 6, 15 and 18 لیٖو رِمایِنٛڈَر 5 اِن ایٖچ کیس. اَسہِ چھُ سُہ نمبر لۄکٹہِ کھۄتہٕ لۄکُٹ نمبر وٕچھُن یَتھ زَن أسۍ 6 سۭتۍ تہِ کَرو ڈِوایڈ, 15 سۭتۍ تہِ کَرو ڈِوایڈ, تہٕ 18 سۭتۍ تہِ, ترٛیشوَے ٹایمَس گژھِ نیرُن رِمایِنٛڈَر گژھِ نیرُن 5. تَمہِ خٲطرٕ کیٛاہ کَرو أسۍ, أسۍ کَرو ایل سی ایم آف یِمَن ترٛٮ۪ن نمبرَن ہُنٛد ایل سی ایم کَرو أسۍ, یعنی کَمیُک کَمیُک, یۄس یہِ 6ُک, 15ُک تہٕ 18ُک کَڑو أسۍ ایل سی ایم. یِہُنٛد ایل سی ایم چھُ اَسہِ نیران 90. 90 کَرو أسۍ پَتہٕ کٲم, أسۍ کَرو اَتھ ایڈ 5, سُہ بَنہِ 95. یعنی 95 ییٚلہِ أسۍ کَرو أسۍ ترٛیشوَے نمبرَس سۭتۍ الگ الگ ڈِوایڈ, اَتہِ نیرِ رِمایِنٛڈَر 5, یعنی اِسلیے چھُ اَمیُک آنسَر 95. اِنشاء اللہ صُبحَس وٕچھو أسۍ باقٕے کیٛاہ کَرو أسۍ. تھینک یوٗ.